قرآنِ کریٖم چھُ ونان، تقویٰ کٔرِو اختیار۔ تقویٰ ہس کرٕ بہٕ مختصر لفظن منٛز تشریح۔ تقویٰ چھِ ونان دیٖنس پٮ۪ٹھ پکنس۔ کیٛاہ؟ تقویٰ چھِ ونان دیٖنِ اسلامس پٮ۪ٹھ پکنس اور گۄناہن نِش اجتناب کرنس چھُ ناو تقویٰ۔ کیٛاہ چھُ ناو؟ أتھۍ چھُ ناو تقویٰ۔ اور ییٚلہِ تُہۍ قرآنِ کریٖم، یِم جوان قرآن زانن وٲلۍ چھِ، یِم بُزرگ میٲنۍ قرآنِ کریٖم پرن وٲلۍ چھِ، یِم آسن وٕچھان، إن للمتقين مفازا، إن المتقين في مقام أمين، إن المتقين في جنات وعيون۔ امہِ مزید، یِم کٔرۍ مےٚ ژور آیہِ مبارکہ تلاوت۔ امہِ مزید ییٚلہِ پرن وول پران، سُہ وٕچھان اتہِ تقویٰ والٮ۪ن کامیٲبی، تقویٰ والٮ۪ن تاج، تقویٰ والٮ۪ن بادشٲہی ٲخرتس اندر۔